نبي اكرم صلى الله عليه وسلم فرمو حديث پاک اسمس فرمو صحابة لا يدخل الجنة من كان في قلبي مثقال ذرة من كبر فرموك سو انسان گشن جنت اسمس داخل سو انسان گشن جنت اسمس يم سيدس دل اسمس ذرة برابر تقبل آش كوتا ذرة برابر تقبل آش ذرة کو شکدان کیا شکدان اچھن یہ تو اومد سمجھ عذاب کیا گو تو ازمائش کیا گئی صحاب صاحبن کے سوال کر قربان گتھوس عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم تو فرمو اگر ذرہ برابر تکبر آش سو گشن جنتس مز داخل مگر یا رسول اللہ صلی اللہ علیہ وسلم یوین تو اگر کان انسان نئی پلو چلاگن کیا چلاگن صاف شفاف پلو صاف پلو سوٹ بوٹ چھ اصل لاگن ریش چھ اصل پر سجاون مستس چھ واتن یعنی تم سند غرض اس بوٹ ووٹ پلو ولو چھ اصل لاگن یہ چھ تکبر یہ کم کر سوال صاحب صاحبن نبی اکرم صلی اللہ علیہ وسلم فرموس ان اللہ جمیل اللہ تعالی چھ خوبصورت اللہ تعالی چھ یحب الجمال سو چھ جمال پسند کرن خوبصورتی پسند کرن یعنی دویمن الفاظن مز فرمو رسول اکرم صلی اللہ علیہ وسلم اصل پلو لاگن چھن تکبر ریش مبارکس واتن چھن تکبر مس اصل تھون چھن تکبر بلکہ اللہ تعالی چھ خوبصورت سو چھ خوبصورتی پسند کرن اڑن چھ باسن أز گژھو اللہ تعالیٰ ہس قریب ژھنمت پلو لٲگِتھ چھُنا اڑٮ۪ن چھِ آسان تِم ژھنمت پلو اللہ تعالیٰ ہن چھُکھ سوٗزمُت اکھ طبقہٕ چھُ یِمن تِم پینٹٕے چھِ ژھنمٕتۍ چھِنا ساڑ ژۄداہ شیٚتھ ؤری وٲتۍ قرآن حدیث بٕتھِ کَنۍ تھاوان گۄڈو ہیوٚر چھُ یزار تھاوُن گۄڈو بۄن یزار تھاوُن چھُ حرام ناجٲیِز حدیث پاکس منٛز فرمو رسول اکرم صلی اللہ علیہ وسلم فرموکھ یُس گۄڈو بۄن یزار تھایہِ گۄڈو بۄن یزار تھایہِ فرموکھ تٔمِس کُن ترٛایہِ نہٕ قیامتس منٛز اللہ تعالیٰ نظرِ رحمت اور أکِس جایہِ فرموکھ تکبر متکبر انسان سٕنٛز علامت چھِ سُہ چھُ گۄڈو بۄن یزار تھاوان رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان یُس ٲخر زمانس منٛز میٲنِس أکِس طٔریٖقس پٮ۪ٹھ عمل کرِ کوٗتاہ ثواب چھُس أکِس حدیث پاکس منٛز فرمُکھ شیٖتن شہیٖدن برابر أکِس حدیث پاکس منٛز فرمُکھ ہتس شہیٖدس برابر چھُ ثواب بعض لُکن چھُ عادت تِمن چھُ اللہ تعالیٰ ہن سوٗزمُت کیاہ چھُنکھ سوٗزمُت آسان اصل دولت سوٗزمُت مگر تیٚلہِ تہِ تُلان لاگان ژھنمٕتۍ پلو کیاہ لاگان ژھنمٕتۍ پلو ضروٗر واتہِ وقت اکھ اللہ تعالیٰ چھیٖنۍ أمِس سورُے مال زٔمیٖنس لاڑنایس وجہ أمۍ کٔر ناشُکری اللہ تعالیٰ ہن دِژ دولت یہِ کَرِ استعمال پلو اصل اصل لاگنس چھُس طاقت یہِ ہیٚکہِ اصل فیٖدٕ ڈرٛس لٲگِتھ پہنو بٲے یہِ چھُنہٕ ناجٲیِز یہِ چھُنہٕ حرام حدیث پاکس منٛز فرمو رسول اکرم کیاہ فرموکھ فرموکھ صحابا لِباس لاگنس ما کوٚرُکھ منع فرمُکھ البتہ ییٚمۍ جوانن ییٚمۍ جوان کورِ لِباس لوگ اصل کمہِ موٗجوٗب پتہٕ کوٚرُن تتھ لِباسس پٮ۪ٹھ تکبُر کیاہ کوٚرُن غریٖب تملٲیِن غریٖب اور لِباسس پٮ۪ٹھ کوٚرُن تکبُر پتہٕ اوس پتہٕ برونٛٹھ پانس نظر دِوان پتہٕ اوس غریٖبن تھی زیادے پہن ایٚکٹِنٛگ کران نبی صٲبہ فرمو أمۍ تملٲے غریٖب بیٚیہِ کوٚرُن لِباسس پٮ۪ٹھ تکبُر فرموکھ اللہ تعالیٰ لاگیٚس قیامتس منٛز ذِلتُک لِباس کمیُک لِباس ذِلتُک لِباس ییٚمۍ غروٗر کوٚر پنٕنِس لِباسس پٮ۪ٹھ اللہ تعالیٰ ہن یہِ دیُت تتھ پٮ۪ٹھ گژھِ نہٕ زانٛہہ تکبُر کرُن